وۄنۍ چھُ اَسہِ بیٛاکھ اہم پوینٹ یاد تھاوُن۔ یہِ دُعا چھِ عبادت، یہِ ہٮ۪کو نہٕ أسۍ اللہ رب العزتس ورٲے رۄب سٕنٛدٮ۪ن پیغمبرن علیہم الصلوۃ والسلامن مٔنٛگِتھ، یہِ ہٮ۪کو نہٕ أسۍ رۄب سٕنٛدٮ۪ن نیکوکار اولیاء کرامن مٔنٛگِتھ، نہ۔ تِکیٛازِ یہِ چھِ تیٚلہِ بغاوت، یہِ چھِ تیٚلہِ سرکشی۔ اور مسلمانو، رۄب کرن بیان، اللہ رب العزت فرمان سورۃ الاحقاف کے حوالہٕ، فرمان، "ومن اضل ممن یدعو من دون اللہ"۔ فرمان ہے، تٔمِس انسانس، تٔمِس شخصس ہیوٗ کھۄتہٕ کُس چھُ گمراہ؟ اللہ رب العزت بچٲوِن، وتہِ ڈلیومُت، دوٗریومُت، یُس زن رۄبس بغٲر چھُ بیٚیِس فریاد منٛگان، یُس زن رۄبس بغٲر چھُ بیٚیِس پُکاران، بیٚیِس منٛگان۔ پتہٕ فرمان رۄب، "لا یستجیبوا لہ الی یوم القیامۃ وہم عن دعائہم غافلون"۔ اللہ اکبر۔ رۄب فرمان، ییٚمِس رۄب ترٲیِتھ چھُکھ نا بیٚیِس دُعا منٛگان، رۄب فرمان، تِم دِنی نہٕ تورٕ جواب، تِم چھی نہٕ بوزن وٲلۍ، تِم چھی نہٕ استجابت بخشن وٲلۍ، بلکہِ رۄب چھُے فرمان، "وہم عن دعائہم غافلون"۔ یہِ کینٛژھا موٚنگُتھ نا، یہِ کینٛژھا فریاد کٔرٕتھ نا تِمن برونٛٹھ کنہِ، تِم چھِ امہِ نِش بے خبر تھٲمٕتۍ حضرت اللہ جل وعلا۔ چھُے نہٕ طاقت کٲنٛسہِ، چھُے رۄبٕے یوت السمیع، سُہ چھُے پرٛٮ۪تھ ساتہٕ بوزان، چاہے ژےٚ زبان چھیا یا نہ چھیا، سُہ چھُے بوزان، سُہ چھُے بوزان۔ گوٚو مسلمانو، یہِ دُعا چھِ عبادت، اور یہِ عبادت گژھِ اکھ انسان کرُن صرف رۄبِ کائنات سٕنٛدِ خٲطرٕ۔